الذي رواه عائشة رضي الله تعالى عنها: من عمل عملا ليس عليه أمرنا فهو رد. رواه مسلم. وقال صلى الله عليه وسلم: أحب الأعمال إلى الله أدومها وإن قل. متفق عليه. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم صل وسلم وبارك على سيدنا محمد وعلى آله وأصحابه أجمعين. اللهم انفعنا بما علمتنا وزدنا علما. اللهم علمنا ما ينفعنا وزدنا علما. رب زدني علما. ربنا تقبل منا إنك أنت السميع العليم. اللهم اغفر لنا أجمعين. اللهم ارزقنا الإخلاص في القول والعمل. اللهم اغفر لنا ولوالدينا. اللهم ارحمنا وارحم عيالنا واشف مرضانا يا شافي الأمراض. اللہ تعالیٰ سٕنٛدۍ حمد و ثنا بے شمار لاتعداد أمِس رب العالمین سٕنٛدِ خٲطرٕ، ییٚمۍ رب العالمینن اَسہِ یہِ پروگرام منعقد کرنُک توفیق دیُت۔ یہِ چھِ اللہ تعالیٰ سٕنٛزٕے مِنت تہٕ احسان کہِ اللہ تعالیٰ ہن دیُت اَسہِ یہِ موقعہٕ، کیازِ یہِ چھِ سانہِ زندگی ہٕنٛز بہتریٖن گٔر، سانہِ زندگی ہُنٛد بہتریٖن موقعہٕ یُس أسۍ صرف کرو ییٚتٮ۪تھ فی سبیل اللہ۔ اللہ تعالیٰ دِیِن اَتھ منٛز اخلاص۔ بیٚیہِ ٲسِن درود سلام بر ذاتِ اقدس محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو اَسہِ رہنمٲیی کٔر وِزِ وِزِ، تِم سارے کتھٕ باوٮ۪کھ یِمن منٛز سانہِ خٲطرٕ خٲر چھُ، تہٕ تِم سارے کتھٕ باوٮ۪کھ یِمن منٛز سانہِ خٲطرٕ شر چھُ۔ اللہ تعالیٰ سٕنٛدِ حمدٕ تہٕ بیٚیہِ درود سلام بر ذاتِ نبی صلی اللہ علیہ وسلم پتہٕ یُس مےٚ موضوع چھُ تُہنٛدِ خٲطرٕ انتخاب کوٚرمُت، سُہ چھُ اکھ اہم موضوع تہٕ حساس موضوع۔ موضوع چھُ کہِ منہج سلفٕچ کیٛاہ ضروٗرت چھِ تہٕ اَمِکۍ کیٛاہ تقاضہٕ چھِ۔ چوٗنٛکہِ آیے دِن چھِ أسۍ وٕچھان کہِ أسۍ چھِ پننِس پانس ونان سلفی، اور الحمدللہ أسۍ چھِ اتھ پٮ۪ٹھ فخر تہِ کران کہِ ییٚلہِ أسۍ پننِس پانس ونو لفظِ سلفی، ییٚلہِ أسۍ انتساب چھِ کران پننِس پانس سلفن کُنتھ، یہِ چھُ بوٚڑ بارٕ لقب اکھ، مگر ضروٗرت چھِ کہِ ییٚمہِ ساتہٕ أسۍ وٕچھو کہِ یہِ چھُنہٕ تیُتھ لفظا کینٛہہ یُس کانٛہہ مُفت لفظا چھُ، بلکہِ چھِ اَمِکۍ کینٛہہ تقاضہٕ، یِم تقاضہٕ چھِ پوٗرٕ کرٕنۍ۔ أزکِس یَتھ پروگرامس منٛز کرٕ بہٕ بیان، کوٗشِش کرٕ بہٕ کہِ یُس زن منہج سلف چھُ، گۄڈٕنیتھ ونو أسۍ اَمیُک معنی کیٛاہ چھُ، اور اَمہِ پتہٕ ونو أسۍ منہج سلف کٕمن کٕمن چیٖزن منٛز چھُ اَسہِ اپناوُن، اور أسۍ چھا تتھ منٛز اُتران کِنہٕ نہ۔ ییٚلہِ أسۍ لفظِ منہج سلفُک معنی وٕچھو، یِم چھِ زٕ لفظ، اکھ گوٚو منہج، بیٚیہِ گوٚو لفظِ سلف۔ منہج گوٚو طریٖقہٕ۔ پرٛٮ۪تھ کٲنٛسہِ چھُ آسان پنُن پنُن منہج۔ پنٕنۍ زندگی گُزارنہٕ خٲطرٕ چھُ آسان پرٛٮ۪تھ کٲنٛسہِ پنُن پنُن طور طریٖقہٕ۔ اتھ چھِ ونان منہج، یہِ چھُ نہجہِ منٛز درٛامُت۔ سلف چھِ ونان صحابہ کبار، تابعین، بیٚیہِ یِم تِہنٛدِس نقشِ قدمس پٮ۪ٹھ پکان۔ اگر بہٕ تۄہہِ عربی پٲٹھۍ ونہٕ، الطريق الذي كان عليه النبي صلى الله عليه وسلم۔ تُہۍ وٕچھِو منہج سلف کتھ چھِ ونان۔ یہِ چھُ سُہ طریٖقہٕ یتھ طریٖقس پٮ۪ٹھ نبی صلی اللہ علیہ وسلمو پنٕنۍ زندگی مبارکہ گُزرٲو یا گُزٲر۔ گۄڈٕنیُک مرحلہٕ چھُ اتھ یِہوٚے، گویا کہِ أسۍ چھِ مکلف کہِ أسۍ گژھو تِہُنٛد طریٖقے مبارک زانٕنۍ۔ الطريق الذي كان عليه نبينا صلى الله عليه وسلم، امہِ پتہٕ دوٚیمِس درجس پٮ۪ٹھ وأصحابه رضوان الله تعالى عليهم أجمعين، بیٚیہِ تِہِنٛدۍ صحابہ کرام، تِہِنٛدۍ صحابہ عظام، یتھ طریٖقس پٮ۪ٹھ تِمو پنٕنۍ زندگی چھِ گُزٲرمٕژ، اتھ طریٖقس چھِ ونان منہج سلف۔ صحابہ کرامو پتہٕ چھِ ومن تبعهم بإحسان من التابعين، تابعینو منٛزٕ یِمو زن رٕتِس منٛز پیروی کٔر صحابہ کرامن ہٕنٛز۔ ییٚلہِ یہِ سورُے یِمن ترٛٮ۪ن قرونن ہُنٛد یہِ سلسلہٕ وٕچھو أسۍ، یِم کِتھ پٲٹھۍ چھِ پٔکۍمٕتۍ، یِمو کِتھ پٲٹھۍ چھِ پنٕنۍ زندگی گُزٲرمٕژ، یِمن کیٛاہ اعتقادات چھِ ٲسمٕتۍ، یِمن کیٛاہ معاملات چھِ ٲسمٕتۍ، یِم کمہِ آیہِ ٲسۍ عبادت کران، اتھ سٲرسٕے چھِ ونان منہج سلف۔ یِم کِتھ پٲٹھۍ ٲسۍ دعوت دِوان، اتھ سٲرسٕے چھِ ونان منہج سلف۔ تہٕ یتھ پروگرامس منٛز کرو أسۍ کوٗشش کہِ أسۍ کرو کینٛژن چیٖزن پٮ۪ٹھ کتھ۔ مثلاً أسۍ ونو، یُس زن منہج سلف چھُ، اعتقادس منٛز کیٛاہ گژھِ منہج سلف آسُن، یتھ اعتقادس پٮ۪ٹھ وٕنکیٚنس پوٗرٕ دُنیاہس منٛز لڑٲے چھِ۔ تُہۍ چھِو وٕچھان، پوٗرٕ دُنیاہس منٛز چھِ وٕنکیٚنس ییٚتٮ۪تھ تہِ کُنہِ تہِ طریٖقٕچ کانٛہہ سیٲسی ٲسِن، کینٛہہ لڑٲے ٲسِن، یہِ چھِ آسان اعتقادس پٮ۪ٹھ۔ اتھ منٛز چھِنہٕ زٕ رایے کہِ بدل کُنہِ مسلس پٮ۪ٹھ کیٛاہ آسہِ لڑٲے۔ عربس منٛز ٲسِن، عجمس منٛز ٲسِن، کُنہِ تہِ جایہِ ٲسِن، لڑٲے چھِ اعتقادس پٮ۪ٹھ۔ گوٚو، اَسہِ چھُ وٕچھُن اعتقادس منٛز کیٛاہ چھُ منہج سلف، اعتقادس منٛز کیٛاہ چھُ منہج نبی صلی اللہ علیہ وسلم، منہج صحابہ کیٛاہ چھُ اعتقاداتن منٛز۔ دوٚیمِس منٛز کرٕ بہٕ بیان کہِ عبادات کِتھ پٲٹھۍ کٔرۍ یِمو سلف صالحینو، اتھ منٛز کیٛاہ چھُ سانہِ طریٖقہٕ، سانہِ خٲطرٕ طریٖقہٕ، عبادات کِتھ پٲٹھۍ کٔرۍ، کِتھ پٲٹھۍ دِتِکھ انجام۔ کیٛازِ عبادات تہِ چھِ ضروٗری۔ ایمان اننہٕ پتہٕ چھُ عباداتن ہُنٛد سلسلہٕ لاگوٗ گژھان۔ ایمان اننہٕ پتہٕ کیٛاہ چھُ؟ کیٛازِ اللہ تعالیٰ چھُ فرماوان، "إلا الذين آمنوا وعملوا الصالحات"۔ گوٚو عملِ صالح چھُ، ایمان اننہٕ پتہٕ چھُ عملِ صالح ضروٗری۔ مگر یہِ عملِ صالح کِتھ پٲٹھۍ چھِ، اتھ منٛز کیٛاہ ضوابط چھِ، اتھ منٛز کیٛاہ طریٖقہٕ چھِ، یِم طریٖقہٕ گژھو أسۍ زانٕنۍ۔ اور یِم طریٖقہٕ گژھن تِمے طریٖقہٕ آسٕنۍ، یِم طریٖقہٕ قبوٗلیت لبن اللہ تعالیٰ ہس نِش۔ ہنٛگہٕ تہٕ منٛگے گژھو نہٕ أسۍ عبادات کرٕنۍ تمہِ آیہِ کہِ یِم عبادات نہٕ مُجرٕے آسن اللہ تعالیٰ ہس نِش۔ یِتھ پٲٹھۍ أسۍ آیے دِن چھِ وٕچھان پننٮ۪ن بُزرگن، مستوٗراتن، تِم چھِ تِمن تِمن چیٖزن، تِمن تِمن کامٮ۪ن عبادت ونان، یِم نہٕ عبادت چھنہٕ آسان، یِم نہٕ عبادت چھنہٕ آسان کِہیٖنۍ۔ لہذا اتھ منٛز تہِ چھُ اسہِ منہجٕچ ضروٗرت، اتھ منٛز تہِ چھِ اسہِ گایڈنسٕچ ضروٗرت، اتھ منٛز چھُ رہنمٲیی ہٕنٛز ضروٗرت۔ گوٚو، بیٛاکھ چیٖز چھُس اسہِ نِش معاملات۔ معاملاتن منٛز کیٛاہ طریٖقہٕ چھُ روٗدمُت رسول اللہ صلی اللہ علیہ وسلمن؟ معاملات کیٛاہ گٔے؟ معاملات گٔے اکھ أکِس سۭتۍ تعامُل کرُن، اکھ أکِس سۭتۍ وۄتھُن بِہُن، خرید و فروخت چھِ أسۍ کران۔ اتھ منٛز کیٛاہ چھُ طریٖقہٕ، اتھ منٛز کیٛاہ چھُ منہج اسہِ میلان سلف صالحینن نِش؟ یِمن ترٛٮ۪ن طریٖقن پٮ۪ٹھ کرٕ بہٕ آز کتھ یتھ پروگرامس منٛز۔ نمبر 1 کرو أسۍ، گژھو گۄڈٕنیتھٕے عباداتن کُن۔ منہج سلف عباداتن منٛز کیٛاہ چھُ منہج سلف؟ مےٚ ووٚن تۄہہِ گۄڈَے کہِ ییٚمہِ ساتہٕ اکھ انسان ایمان چھُ انان، یہِ چھُ دٲخلِ اسلام گژھان، امہِ پتہٕ چھِ أمِس عبادت کرٕنۍ۔ امہِ پتہٕ چھِ أمِس، گۄڈٕنیتھ چھُ یہِ توحیٖد اپناوان۔ یِتھ پٲٹھۍ حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ، یِمن فرمو رسول اللہ صلی اللہ علیہ وسلم کہِ "إنك تأتي قوما أهل الكتاب"، ژٕ ہسا گژھکھ اہلِ کتابن ہٕنٛدِس قومس کُن، یمنس کُن سوزایکھ تِم۔ "فليكن أول ما تدعوهم إلى شهادة أن لا إله إلا الله"۔ چٲنۍ گۄڈٕنِچ کٲم گژھِ آسٕنۍ کہِ ژٕ گژھکھ دعوت دیُن لا الہ الا اللہس کُنتھ، یعنی توحیٖد کرُن قٲیِم۔ توحیٖدُک سورُے سمجھُن، توحیٖد کیٛاہ گوٚو، تِمن تٔرۍ زِ فِکرِ توحیٖد کیٛاہ گوٚو۔ "فإن هم أطاعوك"، اگر ژےٚ تِمو اتھ پٮ۪ٹھ پیروی کٔرٕے، مونہے، "فأعلمهم"، تِم کٔرۍزٮ۪کھ باخبر، "أن الله افترض عليكم خمس صلوات في اليوم والليلة"۔ تیٚلہِ کٔرۍزٮ۪کھ تِم باخبر کہِ رب العالمیٖنن چھو تۄہہِ نٮ۪ماز کٔرمٕژ فرض راتس دۄہس کٔژ نٮ۪مازٕ؟ پانٛژھ نٮ۪ماز۔ گوٚو، وننُک غرض چھُ مےٚ، مےٚ چھُنہٕ حدیث معاذ ونُن کینٛہہ۔ وننُک غرض چھُ مےٚ یہِ کہِ ایمان پتہٕ، توحید اننہٕ پتہٕ، توحید ماننہٕ پتہٕ چھِ عملِ صالح کرٕنۍ۔ مگر اتھ عملِ صالحس منٛز کیٛاہ منہج گژھِ آسُن؟ بہٕ کرٕ بالکل اختصار سان ییٚتٮ۪تھ تۄہہِ نِش بیان کہِ ییٚمہِ ساتہٕ اکھ انسان عبادت کرِ، ییٚمہِ ساتہٕ اکھ انسان نماز پرِ، عبادات چھِ واریاہ، عبادت چھےٚ نمازٕے یوت کینٛہہ۔ ییٚمہِ ساتہٕ اکھ انسان عبادت کرِ، کانٛہہ روزٕ تھایہِ، حج کرِ، عمرہ کرِ، نفل پرِ، کانٛہہ تہِ چیٖز کرِ عباداتن منٛز، صدقہٕ کرِ، اتھ منٛز گژھِ گۄڈٕنیُک منہج آسُن أمِس، أمِس گژھِ اخلاص آسُن۔ عباداتن منٛز چھُ اخلاص ساروی فہرست کٲم، ساروی کھۄتہٕ گۄڈٕنیتھ۔ ییٚمہِ ساتہٕ أسۍ نٮ۪ماز لاگو پرٕنۍ یا ییٚمہِ ساتہٕ أسۍ کانٛہہ پروگرام لاگو کرُن، یہِ پروگرام کیٛاہ چھُ وٕنکیٚنس؟ یہِ چھُنا عبادت؟ یہِ چھُنا درس و تدریس؟ یہِ چھُنا وٕنکیٚنس اَسہِ، یہِ ہسا یہِ ہیٚچھنُک تہٕ ہیٚچھناونُک موقعہٕ؟ اَمیُک چھُنا حُکُم دِوان اَسہِ رب العالمین؟ مگر اتھ منٛز گژھِ اخلاص آسُن۔ اتھ منٛز چھِ گۄڈٕنِچ کٲم، اگر یہِ اخلاصُک یہِ شرط فوت اوس، تیٚلہِ چھَنہٕ یہِ عبادت کینٛہہ۔ گۄڈٕنیُک چیٖز یُس عباداتن منٛز گژھِ آسُن، الاخلاص للہ وحدہ فی کل عبادہ۔ پرٛٮ۪تھ کُنہِ عبادتس منٛز گژھِ گۄڈٕ اخلاص۔ امِچ دلیل کیٛاہ چھِ؟ فرمو رسول اللہ صلی اللہ علیہ وسلم، انما الاعمال بالنیات۔ انما الاعمال، عملن ہُنٛد دارمدار نیتن۔ بچن تہِ آسہِ یہِ حدیث شریف یاد۔ انما الاعمال، گوٚو یہِ چھُنہٕ لۄکُٹ اکھ حدیث شریفہ کینٛہہ، یہِ چھُنہٕ معموٗلی حدیث شریفہ کینٛہہ، گوٚو یہِ چھُ سانٮ۪ن عملن ہٕنٛز بُنیاد۔ سانٮ۪ن عملن ہٕنٛز، سانٮ۪ن عباداتن ہٕنٛز بُنیاد کیٛاہ چھِ؟ انما الاعمال بالنیات۔ گوٚو سانہِ خٲطرٕ چھُ اَتہِ درس نیران کہِ عباداتن منٛز چھُ ساروی کھۄتہٕ بہتریٖن، ساروی کھۄتہٕ گۄڈٕنیُک منہج، طریٖقہٕ کہِ أسۍ گژھو پننِس دِلس منٛز اخلاص تھاوُن۔ یۄس تہِ کٲم أسۍ کرو، تتھ منٛز گژھو أسۍ اخلاص۔ دوٚیِم، منہجس منٛز دوٚیِم چیٖز، اتباع السنہ۔ اتباع، أسۍ گژھو سنتُک اتباع کرٕنۍ۔ أسۍ گژھو سنتس پتہٕ پتہٕ پکٕنۍ۔ أسۍ گژھو وٕچھِنۍ سنت کیٛاہ چھُ، کتھ کتھ چیٖزس منٛز، فی العبادہ، فی کیفیت العبادہ، یعنی عباداتن منٛز۔ یہِ عبادت کِتھ پٲٹھۍ کرو أسۍ، اتھ منٛز گژھو أسۍ سنت مبارکہ وٕچھِنۍ۔ کسُنٛد سنت؟ رسول اللہ صلی اللہ علیہ وسلم۔ کِنہٕ بدل کٲنٛسہِ ہُنٛد وٕچھو؟ کانٛہہ اِمام، کانٛہہ پیٖر صٲب، کانٛہہ تہِ دُنیہٕچ کانٛہہ تہِ ڈِگنِٹی، اَسہِ چھُنہٕ تٔمِس کُن وٕچھُن کینٛہہ، اَسہِ چھُ وٕچھُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کِتھ پٲٹھۍ پٔر نٮ۪ماز، تِمو کِتھ پٲٹھۍ تھایہِ روزٕ، تِمو کِتھ پٲٹھۍ دیُت زکوٰۃ، تِمو کِتھ پٲٹھۍ دیُت صدقہٕ، تِمو کِتھ پٲٹھۍ لوٚڑ جنگ، تِمو کِتھ پٲٹھۍ کٔر، تِمو کِتھ پٲٹھۍ کوٚر، تِمو کِتھ پٲٹھۍ کوٚر۔ گوٚو یہِ چھُ اتباع سنہ چھُ پرٛٮ۪تھ کُنہِ عبادتس منٛز ضروٗری۔ اتباع سنہ۔ مثلاً عبادتس منٛز کم کم چیٖز چھِ آسان یِمن اَسہِ اتباع چھِ کران؟ فی اوقاتہا، اَسہِ چھُ وقتُک خیال تھاوُن۔ عبادات چھِ پننِس وقتس منٛز کرٕنۍ۔ عبادات کتھ منٛز چھِ کرٕنۍ؟ کِنہٕ وقتہٕ نٮ۪بر کرو؟ اگر یہِ نٮ۪ماز چھِ، ان الصلاۃ کانت علی المؤمنین کتابا موقوتا، نٮ۪مازِ تہِ چھُ اللہ تعالیٰ ہن پنُن وقت، ماہِ رمضانس تہِ چھُ اللہ تعالیٰ ہن پنُن وقت، حجس تہِ چھُ اللہ تعالیٰ ہن پنُن وقت تھوٚومُت۔ الحج اشہر معلومات، حجس تہِ پنُن وقت۔ اور یِتھے پٲٹھۍ عباداتن چھُ پنُن پنُن وقت، عباداتن چھِ پنٕنۍ پنٕنۍ کیفیت، عباداتن چھِ پنٕنۍ پنٕنۍ کمیت۔ کۭژاہ عبادت چھِ کرٕنۍ، کِتھ پٲٹھۍ چھِ عبادت کرٕنۍ، یہِ چھُ اَسہِ اورے ہٲوِتھ۔ اَتھ چھُنہٕ اَسہِ کٲنٛسہِ ہُنٛد چھان دٔسِل لاگٕنۍ، اَسہِ چھُنہٕ لاگٕنۍ اَتھ چھان دٔسِل۔ اَسہِ چھُنہٕ اَتھ وَنُن، ہے، صُبحَس کیٛازِ چھِ زٕے رکٲژ؟ اَسہِ چھُنہٕ وَنُن، شامَس کیٛازِ ترٛےٚ رکٲژ؟ باقٕے نٮ۪مازَن منٛز تہِ چھِ ژور رکٲژ، یعنی اِونَس منٛز، یَتھ منٛز کیٛازِ آڈَس منٛز؟ اَتھ منٛز ہٮ۪کوا أسۍ پَنٕنۍ دخل اندٲزی کٔرِتھ؟ نہ، نہ، نہ۔ اَتھ منٛز چھُ اَسہِ اتباع سُنّہ کَرُن۔ یِتھَے پٲٹھۍ اَمیُک عدد یُس چھُ، اَمیُک تعداد یُس چھُ، کُس چیٖز کٔژِ لَٹہِ کَرو، کُس چیٖز کٔژِ لَٹہِ کَرو، کۄس نٮ۪ماز کٔژِ لَٹہِ پَرو، یا کۄس نٮ۪ماز کٔژ رکٲژ پَرو، یا کۄس روزٕ کٔژ تھاوو، یا حج کٔژَن دۄہَن چھُ، یِم سٲری چیٖز چھِ اَسہِ اورَے، یِم سٲری چیٖز چھِ اَسہِ۔ اَوَے چھُ یُس شرعی قٲیدٕ چھُ، یہِ شرعی قٲیدٕ چھُ بَڑٕ اہم، یہِ چھُ بَڑٕ ضروٗرت لَگان اَسہِ۔ أسۍ وَنو، دَپان، الاصل فی العبادات التوقیف والمنع۔ عباداتن منٛز چھُ اصلی چیٖز آسان گۄڈٕنیتھ وقف کرُن۔ عبادات اگر انسان لاگہِ نا کرُن، أمِس چھُ گۄڈٕ ٹھٔہرُن، أمِس چھُ گۄڈٕ، اگرے کانٛہہ شخص عبادت کرِ، سُہ دپہِ، بہٕ پرٕ ہا نٮ۪مازِ زٕ رکٲژ، سُہ دپہِ، بہٕ کرٕ ہا فلٲنۍ رٕژ کٲم، أمِس چھُ گۄڈٕ ٹھٔہرُن۔ کیٛازِ چھُس ٹھٔہرُن؟ أمِس چھُ وٕچھُن کہِ یہِ عبادت ما چھِ منان، یہِ عبادت ما چھِ۔ گوٚو، عبادات ہیٚکہِ نہٕ اِنسان پانے کٔرِتھ، پانے نہ ہیٚکہِ بنٲیِتھ، نہ ہیٚکہِ پانے کٔرِتھ، یوٚتام نہٕ أمِس دٔلیٖل آسہِ، یوٚتام نہٕ أمِس دٔلیٖل آسہِ۔ یہِ دٔلیٖل کیٛاہ گژھِ آسٕنۍ؟ یہِ گژھِ آسٕنۍ قرآن و سُنت منٛز دٔلیٖل۔ اگرے کُنہِ چیٖزس أسۍ عبادت ونو، تتھ کتہِ گژھِ آسٕنۍ دٔلیٖل؟ قرآن و سُنت منٛز، یا گژھِ اجماع منٛز آسٕنۍ۔ اگرے قرآن منٛز تہِ میلیو نہٕ کینٛہہ، سُنت منٛز تہِ میلیو نہٕ کینٛہہ، پتہٕ کتہِ ژھانٛڈو دٔلیٖل؟ اجماع منٛز ژھانٛڈو دٔلیٖل۔ یِم چھِ کینٛہہ دٔلیٖلہٕ، یِمن زن ونان چھِ، یعنی شرعی دٔلیٖلہٕ۔ کانٛہہ عبادت ہٮ۪کو نہٕ أسۍ پانے کٔرِتھ کینٛہہ۔ بہرحال، یِتھے پٲٹھۍ معاملاتن منٛز چھُ شرعی قٲعدٕ، الاصل فی المعاملات الاباحہ۔ یِم زن معاملات چھِ أسۍ اکھ أکِس سۭتۍ کران، یِمن منٛز کیٛاہ چھُ اصلی؟ یِمن منٛز چھُ اباحت۔ یعنی معاملات ہٮ۪کو أسۍ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ کٔرِتھ، أسۍ ہٮ۪کو خرید و فروخت پرٛٮ۪تھ کٲنٛسہِ سۭتۍ کٔرِتھ، أسۍ ہٮ۪کو کانٛہہ تہِ چیٖز کٕنِتھ، کانٛہہ تہِ چیٖز ہٮ۪تھ، اَتھ چھُنہٕ منع۔ مگر ییٚتٮ۪تھ منع چھُ، تَتٮ۪تھ چھُ رُکُن، ییٚتٮ۪تھ منع چھُ، تَتٮ۪تھ چھُ۔ خبر تۄہہِ آسہِ آمُت یہِ سمجھ، یہِ چھُ شرعی قٲعدٕ اکھ، اصوٗلِ فقہس منٛز اکھ قٲعدٕ اکھ۔ الاصل فی العبادات المنع۔ عباداتن منٛز کیٛاہ چھُ اصلی؟ مےٚ دِیِو جواب۔ عباداتن منٛز کیٛاہ چھُ اصلی کرُن؟ رُکُن۔ عباداتن منٛز چھُ اصلی رُکُن۔ یعنی عبادت چھَنہٕ اَسہِ تیٖتِس کالس کرٕنۍ، ییٖتِس کالس نہٕ أسۍ رُکو گۄڈٕ، أسۍ وٕچھو یہِ عبادت چھا کُنہِ جایہِ کِنہٕ۔ معاملاتن منٛز کیٛاہ چھُ؟ یہِ چھُنہٕ جمعہ کینٛہہ، تُہۍ ہیٚکِو جواب دِتھ۔ معاملاتن منٛز کیٛاہ چھُ؟ معاملاتن منٛز چھِ یَلہٕ کینٛہہ۔ معاملاتن منٛز چھِ، أسۍ ہٮ۪کو کانٛہہ تہِ چیٖز کٕنِتھ، کانٛہہ تہِ چیٖز ہٮ۪تھ، مگر اگر کُنہِ جایہِ حرامٕچ دٔلیٖل آسہِ، تَمہِ ساتہٕ چھُ اَسہِ رُکُن۔ تَمہِ ساتہٕ چھُ اَسہِ، مثلاً، أسۍ زَن کٕنو ہنٛگہٕ تہٕ منٛگَے کٲنٛسہِ ہُنٛد زٔمیٖن ٹُکرا، یہِ چھا جٲیِز سانہِ خٲطرٕ؟ أسۍ وَنو، ہے، الاصل فی المعاملات الاباحہ، ہے، معاملاتن منٛز چھُ اباحت، معاملاتن منٛز چھُ جٲیِز۔ نہ، اَتھ چھَنہٕ دٔلیٖل۔ کٲنٛسہِ ہُنٛد ما چھُ حق کھیوٚن اَسہِ؟ اَتھ چھِ منہٕج دٔلیٖل۔ بہرحال، بہٕ اوسُس وَنان تۄہہِ کہِ اتباع سُنہ چھُ عباداتن منٛز دوٚیِم منہج۔ دوٚیِم منہج وَنہٕ بہٕ، الاقتصاد فی العبادہ مع الدوام۔ عباداتن منٛز چھُ اَسہِ درمیان روی اختیار کرُن۔ کیٛاہ چھُ کرُن؟ درمیان روی اختیار کرُن مع الدوام، یعنی أسۍ گژھو عبادت ہمیشہِ کرٕنۍ، اگرے کمٕے تہِ کرو، اگرے کمٕے تہِ کرو۔ مثال کے طور پر، کانٛہہ شخص چھُ ماہِ صیامس منٛز پران گُتجہِ رکٲژ، گُتٕج نٮ۪ماز پران، مگر پتہٕ نہٕ پران نٮ۪ماز، یہِ چھُنہٕ منہج کینٛہہ، یہِ چھُنہٕ طریٖقہٕ کینٛہہ۔ یا بٔڑۍ دۄہ آسن، کینٛہہ آسہِ، تَمہِ ساتہٕ یی ٹوٗپیا ووٗپیا، تَمہِ ساتہٕ نیرِ اَصٕل پٲٹھۍ، یعنی عبادت کَرِ، مگر پَتہٕ ییٚلہِ سُہ اوکیجن چھُ نیران، سُہ موقعہٕ چھُ نیران، پَتہٕ چھُ یہِ بیٚیہِ ترٛاوان۔ اَصلی کیٛاہ چھُ؟ منہج سلفَس منٛز کیٛاہ چھُ یِوان؟ منہج سلفَس منٛز چھُ یِوان کہِ أسۍ کَرو درمیان روی اختیار۔ أسۍ پَرو ہمیشہِ یِم نٮ۪مازٕ پانٛژھ۔ مثال، بہٕ دِمَے نٮ۪مازَن پانٛژَن ہُنٛد مثال۔ أسۍ پَرو نٮ۪ماز پانٛژھ ہمیشہِ۔ أسۍ پَرو سُنت ہمیشہِ۔ اگر اَسہِ نفلٕچ کمٕے تہِ یی فرصت، کینٛہہ چھُنہٕ پرواے۔ نفلٕچ کمٕے تہِ یی فرصت، کینٛہہ چھُنہٕ۔ اگر أسۍ ماہِ رمضان چہِ روزٕ تھاوو برابر 30 روزٕ، تَتھ منٛز گژھو نہٕ أسۍ یہِ حظ ناگہٕ کَرٕنۍ، تَتھ منٛز گژھو نہٕ أسۍ کانٛہہ کٔمی کَرٕنۍ، کیٛازِ سُہ چھُنہ فرض۔ ہاں، اگر نہٕ اَسہِ یہِ حظ یہِ شوال چہِ روزٕ آیہِ تھاونہٕ کینٛہہ، پرواے چھُنہٕ۔ اگر نہٕ اَسہِ ژٔنٛدٕروارِ برٛٮ۪سوارِ ہُنٛد روزٕ آیہِ تھاونہٕ کینٛہہ، پرواے چھُنہٕ، تَتھ پٮ۪ٹھ رَٹہِ نہٕ اَسہِ اللہ تعالیٰ۔ منہج سلف کیٛاہ چھُ؟ کہِ أسۍ کَرو عبادت تِژٕے ہن، ییٖژ ہن اَسہِ طاقت چھُ، ییٖژ ہن اَسہِ طاقت چھُ۔ کیٛازِ نبی صلی اللہ علیہ وسلم فرموو، مےٚ کوٚر یہِ حدیث شریف تہِ ابتداہس منٛز، ییٚتٮ۪تھ پوٚر مےٚ یہِ، فرموو نبی صلی اللہ علیہ وسلمو، "احب الاعمال الی اللہ ادومها وان قل۔" رۄبس نِش چھِ ساروی کھۄتہٕ بہتریٖن عمل سۄ، یۄس ہمیشہِ کرِ اِنسان، اگرچہِ کمٕے تہِ آسہِ، اگرچہِ، مگر امیُک غلط فہمی ہٕنٛدِس بُنیادس پٮ۪ٹھ گژھو نہٕ أسۍ امیُک کہِ أسۍ پرو، ہے، وَلہٕ پیٖشنس چھِ ژور رکٲژٕ، کہِ أسۍ پرو زٕے رکٲژ، مگر ہمیشہِ پرو نہ، تہِ چھُنہٕ۔ عبادت چھِ برابر تِتھَے پٲٹھۍ کَرٕنۍ، تعداد وغیرہ وغیرہ سورُے تِتھَے پٲٹھۍ تھاوُن، مگر أسۍ گژھو نہٕ پنٛنِس پانَس سُہ تکلیٖف واتناوٕنۍ۔ بعض اوقات پَرو أسۍ تیٖژٕ نٮ۪مازٕ یا روزَے یوت تھاوو، بعض اوقات تھاوو نہٕ فرض روزٕ تہِ کِہیٖنۍ۔ اَتھ چھُ منع۔ ترٛیٚیِم چیٖز کیٛاہ ووٚن مےٚ تۄہہِ وۄنۍ؟ کہِ درمیان روی چھُ اختیار کَرُن، یہِ چھُ منہج سلفَس منٛز۔ تشدد چھُنہٕ کَرُن پانَس پٮ۪ٹھ نہٕ کینٛہہ، تکلف چھُنہٕ کَرُن پانَس پٮ۪ٹھ نہٕ کینٛہہ، تصنع چھُنہٕ کَرُن کینٛہہ، بناوٹ چھَنہٕ کَرٕنۍ کینٛہہ۔ ژوٗرِم منہج چھُ عباداتن منٛز البعد عن البدع فی العبادات۔ عباداتن منٛز چھُ بدعاتن نِش دوٗر روزُن۔ عباداتن منٛز چھِ، عبادات چھِ تِتھَے پٲٹھۍ کَرٕنۍ، یِتھ پٲٹھۍ مےٚ وٕنۍ تہِ عرض کوٚر۔ عبادات چھِ تِژٕے ہن کَرٕنۍ، ییٖژ ہن وارد چھِ۔ عبادت چھِ تِتھَے پٲٹھۍ کَرٕنۍ، یِتھ پٲٹھۍ وارد آمٕژ چھِ۔ اَتھ منٛز چھِنہٕ بدعات کَرٕنۍ۔ کیٛازِ أسۍ چھِ وٕنکیٚنَس چھِ أسۍ وٕچھان پنٛنِس مُسلِم معاشرَس کُنَتھ، أسۍ چھِ کُنہِ تہِ عبادت کران، أسۍ چھِ پنُن پان تھٔکراوان، مگر تِم چھَنہٕ عبادت آسان کِہیٖنۍ۔ تِم چھَنہٕ عبادت آسان، تِمن چھُنہٕ کانٛہہ تہِ آسان وُکت رۄبس نِش۔ فكل عبادة لم يفعلها النبي صلى الله عليه وسلم مع وجود السبب وانتفاء المانع فهي بدعة۔ پرٛٮ۪تھ کانٛہہ سۄ عبادت یۄس نہٕ نبی صلی اللہ علیہ وسلمو کٔر، سۄ چھِ بدعت۔ سۄ چھِ، اَسہِ گژھِ دلیٖل آسٕنۍ پرٛٮ۪تھ کُنہِ، یہِ حظ یہِ، پرٛٮ۪تھ کُنہِ عبادتہٕ خٲطرٕ۔ گوٚو، بہٕ اوسُس تۄہہِ وَنان کہِ عباداتن منٛز کیٛاہ چھُ منہج سلف۔ عباداتن منٛز کٔرۍ مےٚ یِم ژور چیٖز تۄہہِ بیان۔ پوٗنٛژِم چیٖز تہِ کرٕ بہٕ بیان کہِ اِنسانس گژھِ عبادت کرنہٕ وِزِ خشوع آسُن، خضوع آسُن، لِلٲہیت آسٕنۍ۔ یِتھ پٲٹھۍ اللہ تعالیٰ فرموو، قد افلح، چھا کٲنٛسہِ یاد؟ قد افلح المؤمنون، کامیاب سپدے کٕم؟ مومن۔ الذين هم في صلاتهم خاشعون، یِم زن پننٮ۪ن نٮ۪مازن منٛز خشوع تہٕ خضوع چھِ تھاوان۔ گوٚو، یہِ تہِ چھُ منہجس منٛز یِوان کہِ ییٚمہِ ساتہٕ تہِ أسۍ نٮ۪ماز پرو، ییٚمہِ ساتہٕ أسۍ کانٛہہ عبادت کرو، أسۍ گژھو خشوع تہٕ خضوع تھاوٕنۍ، أسۍ گژھو لِلٲہیت تھاوٕنۍ رب العالمین سٕنٛدِ خٲطرٕ۔ گوٚو یِم پانٛژھ چیٖز۔ شیٚیِم چیٖز چھُ عباداتن منٛز التیسیر و رفع الحرج۔ التیسیر و رفع الحرج گوٚو کہِ اِنسان گژھِ آسٲنی پانس کرُن۔ یعنی رفع الحرج مطلب گوٚو، اسلامن چھُنہٕ مُسلمانس خٲطرٕ، اِنسانس خٲطرٕ کانٛہہ تہِ تکلیف دہ عبادت تھٲومٕژ۔ کانٛہہ تہِ تکلیف دہ عبادت چھنہٕ۔ اللہ تعالیٰ چھُ اَسہِ فرماوان، فاتقوا الله ما استطعتم، تِژٕے ہن کٔرِو، تِژٕے ہن کھوٗژِو خۄدایس، ییٖژ ہن تۄہہِ طاقت چھُو۔ لا يكلف الله نفسا إلا وسعها۔ اللہ تعالیٰ چھُنہٕ کٲنٛسہِ پٮ۪ٹھ سُہ بار ترٛاوان تٔمۍ سٕنٛدِ، یہِ حظ یہِ، ژَمہِ، یُس نہٕ تٔمۍ سٕنٛز ژَم ژالہِ۔ بہرحال، یِمن عباداتن منٛز چھُ اَسہِ یِم چیٖز تھاوٕنۍ خیال۔ نبی صلی اللہ علیہ وسلمو فرموو، یسروا ولا تعسروا، یسروا ولا تعسروا۔ آسٲنی ٲسِو کران دیٖنس منٛز پٲدٕ، مُشکِلات مہ ٲسِو کران پانس خٲطرٕ پٲدٕ۔ یِتھ پٲٹھۍ بعض لوٗکن ہُنٛد عادت چھُ کہِ ہۄتھ منٛز تہِ تشدد کران، آسہِ یہِ بدل کانٛہہ مسلہٕ، تتھ منٛز تہِ چھُ تشدد کران، تمہِ سۭتۍ چھِ لوٗکن نفرت گژھان، تمہِ سۭتۍ چھِ لوٗکن نفرت گژھان اسلامٕچ۔ نبی صلی اللہ علیہ وسلم فرموو، یسروا ولا تعسروا۔ یِم شےٚ چیٖز ییٚلہِ أسۍ یاد تھاوو، کٕمن منٛز؟ تۄہہِ چھُو یاد، تۄہہِ چھُو ذہن میٲنۍ کُنتھ۔ یِم شےٚ چیٖز ییٚلہِ أسۍ یاد تھاوو، کتھ منٛز؟ عباداتن منٛز۔ کم سے کم گژھو أسۍ یِم شےٚ چیٖز یاد تھاوٕنۍ عباداتن منٛز۔ اگر بہٕ تۄہہِ سوال کرٕ، گۄڈٕنیُک چیٖز کیٛاہ وَنیو مےٚ؟ اخلاص، اخلاص۔ دوٚیِم چیٖز کیٛاہ وَنیو مےٚ؟ اتباع السنہ۔ دوٚیِم چیٖز کیٛاہ وَنیو مےٚ؟ اتباع السنہ۔ ترٛیٚیِم چیٖز وَنیو مےٚ کہِ أسۍ کرو عمل ہمیشہِ، اگرچہِ کمٕے کرو۔ عمل کرو ہمیشہِ، اگرچہِ نٮ۪ماز ترٛاوو نہٕ زٕہٕے، اگرچہِ اَسہِ نفل پرنُک فرصت یی نہٕ کینٛہہ۔ روزٕ تھاوو یِمے 30 روزٕ، 29 روزٕ، اگرچہِ اَسہِ باقٕے نوافل مت، تَتھ پٮ۪ٹھ پرٛژھِ نہٕ اَسہِ اللہ تعالیٰ، البتہ تِمن اِنسان گژھِ کوٗشِش کرُن نوافل ادا کرنٕچ تہِ، کیٛازِ یِم نوافل لگن أمِس ضروٗرت۔ یَتھ نہٕ تۄہہِ غلط فہمی گژھِوٕ، تُہۍ دٔپِو، ہے، أمۍ ووٚن صرف چھِ یِژٕے یوت پَرٕنۍ، تہٕ نہ، یہِ چھُس بہٕ تٔمِس شخصس خٲطرٕ وَنان یُس نہٕ ہیٚکہِ کٔرِتھ، یُس نہٕ ہیٚکہِ کٔرِتھ۔ سُہ اگر یِمن پانٛژن فرضن پٮ۪ٹھ عمل کرِ، یِمن پانٛژن چیٖزن پٮ۪ٹھ عمل کرِ، أمۍ سٕنٛدِ خٲطرٕ چھُ کٲفی ییٖژ ہن۔ ترٛیٚیِم چیٖز، ژوٗرِم چیٖز کیٛاہ وَنیٛاو مےٚ؟ ژوٗرِم چیٖز وَنیٛاو مےٚ کہِ بدعات چھِنہٕ کَرٕنۍ عباداتن منٛز کینٛہہ۔ وٕچھِو، عبادت چھُ اِنسان کران، أسۍ چھِ نٮ۪ماز پران، نٮ۪ماز چھَنہ عبادت؟ نٮ۪ماز چھا فرض کِنہٕ سۄنت؟ پانٛژھ نٮ۪ماز چھا فرض کِنہٕ سۄنت؟ یہِ چھُنہ فرض، چھُنہ؟ مگر یِمنٕے نٮ۪مازن منٛز چھِ أسۍ پتہٕ بدعت لاگان کرٕنۍ۔ نٮ۪ماز پرو، سلام پھِرو، بدعت چھِ گژھان شروٗع۔ یا بعض اوقات چھِ نٮ۪مازن منٛز تہِ بدعت کینٛہہ گژھان۔ اللہ تعالیٰ دِیِن یِمن نِش نجات۔ گوٚو، اِنسان گژھِ عبادت کرُن بدعتو ورٲے۔ اِنسان گژھِ عبادت کرُن بدعت۔ پوٗنٛژِم چیٖز کیٛاہ وَنیٛاو مےٚ؟ کہِ پرٛٮ۪تھ کُنہِ عبادتس منٛز گژھِ خشوع تہٕ خضوع ضروٗری آسُن۔ یَتھ عبادتس منٛز خشوع تہٕ خضوع آسہِ، سۄ عبادت چھَنہٕ۔ کانٛہہ زَن تھایہِ روزٕ، مگر لِلٲہیت آسٮ۪س نہٕ کِہیٖنۍ۔ کانٛہہ زَن پرِ نٮ۪ماز، مگر خشوع آسٮ۪س نہٕ کِہیٖنۍ، یہِ نٮ۪ماز چھَنہٕ تیٚلہِ۔ شیٚیِم چیٖز وَنیٛاو مےٚ، التیسیر و رفع الحرج۔ اِنسان گژھِ ہمیشہِ کرُن کوٗشِش سہل دیٖنس پٮ۪ٹھ پکُن، سہل چیٖزن پٮ۪ٹھ پکُن، پانس پٮ۪ٹھ نہٕ تکلف کرُن، زیادتی نہٕ کرٕنۍ پانس پٮ۪ٹھ نہٕ کینٛہہ، لوٗکن خٲطرٕ مُشکلات کرٕنۍ کینٛہہ، فرٲیضن ہُنٛد اہتمام، سُنتن ہُنٛد اہتمام، نوافلن ہُنٛد اہتمام کٔرِن، مگر بیٚین خٲطرٕ مہٕ کٔرِن پرابلم کینٛہہ۔ یہِ چھُ دیٖنس منٛز شٲمِل، یہِ چھُ اتھ منہج سلفس منٛز شٲمِل۔ یہِ کتھ منٛز ونیٛاو مےٚ تۄہہِ؟ مےٚ ؤنۍ ترٛےٚ چیٖز تۄہہِ۔ منہج سلفس منٛز وَنہٕ بہٕ ترٛےٚ چیٖز۔ اکھ گوٚو عباداتن منٛز منہج سلف کیٛاہ چھُ، بیٚیہِ گوٚو عقایدن منٛز کیٛاہ چھُ منہج سلف، بیٚیہِ گوٚو اَمہِ پتہٕ معاملاتن منٛز کیٛاہ چھُ منہج سلف۔ ؤلِو بہٕ وَنو تۄہہِ وۄنۍ اعتقادس منٛز کیٛاہ چھُ منہج سلف۔ أسۍ وٕچھو کیٛازِ اعتقاد چھُ بڑٕ اہم چیٖز۔ بہٕ وَنہٕ ہا گۄڈٕ ہۄہَے، خبر ٹایم ما مۄکلٮ۪م یَپٲرۍ۔ ٹایم کوتاہ چھُ وۄنۍ؟ 10 مِنٹ چھا؟ چلو، بہٕ کَرٕ بِٹسَن منٛز۔ اعتقادَس منٛز کیٛاہ چھُ منہج سلف؟ وٕچھِو، أسۍ چھِ کَران بَڑِ بوٚڑُے دعویٰ، أسۍ ہسا چھِ سلفی۔ مگر ییٚمہِ ساتہٕ أسۍ عملی طور وٕچھان چھِ پنٛنِس پانَس، پَرَن وول ہٮ۪تھ، بوزَن وٲلۍ ہٮ۪تھ، بہٕ وَنہٕ نہٕ تۄہہِ یوت کینٛہہ، مگر أسۍ چھِ تَتہِ زیٖرو آسان۔ أسۍ چھِ تَتہِ آسان، ؤلِو بہٕ وَنہو تۄہہِ کینٛہہ ضوٲبط یِم زَن منہج سلفَس منٛز چھِ، کَتھ منٛز؟ اعتقاداتَن منٛز۔ نمبر 1، اَتھ منٛز چھِ أسۍ سٲری اِنشاءاللہ، الایمان بکل ما جاء بہ کتاب اللہ و سنۃ رسولہ صلی اللہ علیہ وسلم۔ چھا ایمان اَسہِ یہِ کینٛژھا اللہ تعالیٰ ہن نٲزِل کوٚر کتاب اللہ؟ اَسہِ چھا ایمان یہِ کینٛژھا رسول اللہ صلی اللہ علیہ وسلمو اَمہِ کِتابہِ ہٕنٛز تشریح کٔر سُنتٕچ شکلہِ منٛز؟ تَتھ منٛز چھا اَسہِ ایمان؟ تَتھ پٮ۪ٹھ چھا اَسہِ ایمان؟ مگر اَتھ منٛز چھُ ژورَن چیٖزَن ہُنٛد خیال تھاوُن۔ کیٛاہ چھُ کَرُن؟ ژورَن چیٖزَن ہُنٛد۔ من غیر تحریف، من غیر تحریف ولا تعطیل ولا تکییف ولا تمثیل۔ ژور چیٖز چھِ اَسہِ کَرٕنۍ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان تھاوُن، یا اَتھ منٛز چھَنہٕ اَسہِ تحریف کَرٕنۍ کُنہِ تہِ چیٖزٕچ۔ تحریف کیٛاہ گوٚو؟ آلٹریشن کَرٕنۍ۔ تحریف کیٛاہ گوٚو؟ بدلاو کَرُن۔ یعنی قرآنی آیت آسہِ اَکھ، أسۍ کَرہوس بدل کینٛہہ۔ قرآنی معنی آسہِ اَکھ، أسۍ کَرہوس بدل کینٛہہ۔ تحریفَس چھِ زٕ معنی آسان، اَکھ گوٚو تحریف لفظی، بیٛاکھ گوٚو تحریف معنوی۔ تحریف لفظی تہٕ تحریف لفظی چھُنہٕ تقریباً کانٛہہ ہٮ۪کان کٔرِتھ۔ قرآنَس کَرِ نہٕ تحریف لفظی، یعنی لفظ بدلایہِ ہا کانٛہہ شخص قرآنَس، نہ، تہِ ہیٚکہِ نہٕ بدلٲیِتھ۔ البتہ تحریف معنوی چھُ گژھان۔ یعنی معنی چھُ قرآنَس، قرآن چہِ آیتہِ چھُ اَکھ معنی، اَکھ مُفسر چھُ یِوان، نام نہاد مُفسر، سُہ چھُ بدل معنی کران۔ یہِ چھُ تحریف معنوی۔ گوٚو، أسۍ گژھو نہٕ کُنہِ تہِ تحریف ورٲے گژھو أسۍ ایمان اَنٕنۍ اللہ تعالیٰ سٕنٛزِ کِتابہِ۔ بیٚیہِ گژھو أسۍ ایمان اَنٕنۍ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس سُنتَس۔ تعطیل کیٛاہ گوٚو؟ تعطیل مطلب گوٚو اِنکار کَرُن۔ تعطیل گوٚو، یعنی أسۍ گژھو نہٕ کتاب اللہ کِس کُنہِ تہِ حصس اِنکار کَرٕنۍ۔ أسۍ گژھو نہٕ کُنہِ تہِ سُنتَس اِنکار۔ ولا تکییف، تکییف گوٚو کیفیت بیان کَرٕنۍ۔ پانے گژھو نہٕ أسۍ کیفیت بیان کَرٕنۍ۔ أسۍ گژھو نہٕ وَنٕنۍ، ہے، جنت چھُ یُتھ، جنت چھُ ہُتھ، یا اللہ تعالیٰ سٕنٛدۍ صفات چھِ یِتھۍ وغیرہ۔ یعنی تَمِچ کیفیت کَرو أسۍ بیان، یا مثال کَرو بیان۔ بہرحال، یہِ چھُ گۄڈٕنیُک، اعتقاداتن منٛز گۄڈٕنیُک یُس زن اَسہِ منہج چھُ، سُہ گوٚو ایمان تھاوو أسۍ کتاب اللہس پٮ۪ٹھ، بیٚیہِ سُنت رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ دوٚیِم چیٖز، اثبات اسماء اللہ و صفاتہ۔ أسۍ گژھو اللہ تعالیٰ سٕنٛدۍ اسماء تہٕ تسٕنٛدۍ صفات، تمیُک اثبات گژھو أسۍ کرٕنۍ، تتھ گژھو نہٕ أسۍ انکار کرٕنۍ، تتھ گژھو نہٕ أسۍ تاویل کرٕنۍ، بٲطل تاویل کرٕنۍ کینٛہہ۔ بٲطل تاویل، چوٗنٛکہِ یِم چھِ تھوڑا تفصیٖل طلب معاملہٕ، یِم ہٮ۪کو نہٕ أسۍ وٕنکیٚنس ییٚتٮ۪تھ کینٛہہ یتھ، یہِ ہسا یہِ اُجلتس منٛز۔ ترٛیٚیِم چیٖز چھُ کہِ یُس توحیٖد چھِ أسۍ مانان، أسۍ چھِ سٲری مانان توحیٖد، چھِنہ مانان؟ سٲری، أسۍ ییٚلہِ کانٛہہ چیٖز چھُ آسان، أسۍ چھِ وَنان فرزندانِ توحیٖد۔ ییٚلہِ کانٛہہ موقعہٕ چھُ آسان مُسلمانن ہٕنٛز گیدرِنٛگ ہُنٛد، تَمہِ ساتہٕ چھِ أسۍ وَنان، ہے، تَتہِ ہسا کٔر لَچھِ بَدیو فرزندانِ توحیٖدو شرکت۔ فرزندانِ توحیٖدو، ییٚلہِ یہِ توحیٖد اَسہِ اوٚن، توحیٖد مون، اَتھ چھِ یہِ حظ یہِ، یہِ چھُ واقعی پٔزۍ پٲٹھۍ، اَتھ چھُ سَنُن اَتھ توحیٖدَس۔ اَتھ توحیٖدَس چھِ ترٛےٚ قٕسٕم، یِتھ پٲٹھۍ تُہۍ سٲری زانان چھِو، توحیٖد الربوبیہ، توحیٖد الالوہیہ، توحیٖد الاسماء والصفات۔ یِم سٲری چیٖز چھِ اَسہِ مانٕنۍ۔ ییٚلہِ اَسہِ کٲنٛسہِ شخصَن توحیٖد مون، اَتھ منٛز چھِ أمِس یِم سٲری چیٖز مانٕنۍ۔ ربوبیتَس منٛز اللہ تعالیٰ وحدہ لا شریک۔ کَتھ منٛز؟ ربوبیت گوٚو خالق، مالک، رزق رسان وغیرہ وغیرہ وغیرہ۔ الوہیت کیٛاہ گوٚو؟ عباداتن منٛز اللہ تعالیٰ کُنُے، تمام قٕسمٕچ عبادات تٔمۍ سٕے خٲطرٕ۔ توحید الاسماء و صفات تہِ گوٚو یِتھَے پٲٹھۍ کہِ اللہ تعالیٰ ہس یِم اسماء چھِ، صفات چھِ، تِمن منٛز وحدہ لا شریک زانُن اللہ تعالیٰ۔ ژوٗرِم چیٖز چھُ، یہِ چھُ بڑٕ اہم، تقدیم النصوص علی العقول عند التعارض۔ اگر قرآن کریمٕچ کانٛہہ آیت یا حدیث شریف صحیح کانٛہہ کُنہِ وقتہٕ سانہِ عقلہِ سۭتۍ ٹکرِ، کتھ سۭتۍ؟ سانہِ عقلہِ سۭتۍ ٹکرِ، یعنی عقل آسہِ ونان اکھ چیٖز، قرآن آسہِ ونان بیٛاکھ چیٖز، تمہِ ساتہٕ کیٛاہ کرو أسۍ؟ تمہِ ساتہٕ کیٛاہ کرو أسۍ؟ أسۍ کروا مقدم عقل کِنہٕ أسۍ کرو مقدم قرآن تہٕ حدیث؟ أسۍ گژھو قرآن تہٕ حدیث مقدم، چاہے اَسہِ سۄ عبادت سمجھ یی یا نہ یی یا، أسۍ کیٛاہ گژھو مانٕنۍ؟ اَتھ چھِ وَنان تقدیٖم، أسۍ وَنو یہِ ہسا یہِ تقدیٖم النقل علی العقل۔ نقل چھِ وَنان قرآنَس، نقل چھِ وَنان حدیثَس، یُس اَسہِ کُن منقوٗل گوٚو، یُس اَسہِ کُن منقوٗل گوٚو۔ اور یہِ گژھو أسۍ مقدم زانٕنۍ۔ أسۍ گژھو وَنٕنۍ، سانی عقلہِ چھُ فطوٗر، سانی عقلہِ چھُنہٕ سمجھ یِوان کینٛہہ، قرآنٕچ آیت چھِ صحیح۔ مگر آز کل، أزکِس دورس منٛز یا پٔتمِس دورس، آز کل چھِ زیادٕ واریاہ لوٗکھ یِم زن عقلہِ سۭتۍ تولان چھِ قرآنی آیات۔ قرآنی آیات چھِ عقلہِ سۭتۍ، تِمن آیہِ عقلہِ منٛز کانٛہہ قرآنی آیت مانان، اگر نہٕ آیہِ تیٚلہِ چھِنہٕ تِم مانان۔ تِم چھِ موٗجوٗد سٲنِس یتھ معاشرس منٛز وٕنکیٚنس، مُسلِم معاشرس منٛز۔ یِم زَن وَنان چھِ کہِ نہ سا یُس چیٖز عقلہِ خلاف چھُ، سُہ نہ سا مانو نہٕ أسۍ۔ مگر منہج سلف چھُ تقدیم النصوص علی العقول، تقدیم النصوص، نصوص چھِ وَنان قرآن و سنتس، قرآن و سنتٕکۍ یِم تہِ نصوص چھِ، یِم چھِ مقدم زانٕنۍ اَسہِ۔ کَتھ چھِ زانٕنۍ مقدم؟ یہِ کَتھ زانٕنۍ مقدم؟ پننہِ عقلہِ۔ عقلہِ چھُ خۄش کرُن تَمہِ ساتہٕ۔ بہرحال، یہِ تہِ چھُ تفصیٖل طلب۔ کیازِ؟ دپان علماء چھِ لیکھان، دپان، لأن العقل السليم لا يخالف النقل الصحيح۔ دپان عقلِ سلیم ییٚمِس آسہِ، کیٛاہ؟ عقلن چھِ وۄنۍ زٕ قٕسم، اکھ گوٚو عقلِ مریض، عقلِ مریض، بیٛاکھ گوٚو عقلِ سلیم۔ عقلِ سلیم تہٕ قرآن سنت، یہِ ٹکرِ نہٕ زٕہٕنۍ، یہِ ٹکرِ نہٕ، مگر شرط چھُ عقلِ سلیم گژھِ آسُن۔ اگرے کٲنٛسہِ بٮ۪مار عقل چھِ، سُہ ٹکرِ قرآنس سۭتۍ، تٔمِس باسہِ کہِ ییٚتٮ۪تھ چھُ ٹکراو۔ وۄنۍ کیٛاہ چھُ کرُن اَسہِ؟ اَسہِ کیٛاہ چھُ کرُن، قدیر صٲب؟ اَسہِ چھُ عقلِ سلیم منٛگُن رۄبس۔ اَسہِ چھُ عقلِ سلیم منٛگُن رۄبس۔ اَسہِ چھُ عقلہِ کٲم ہیٚنۍ۔ اگرے اَسہِ عقلِ سلیم آسہِ نہٕ، تیٚلہِ چھُ اَسہِ قدم بہ قدم چھُ اَسہِ، یہِ ہسا یہِ ڈلنُک خطرٕ، اگر نہٕ عقلِ سلیم آسہِ۔ اس لیے اوسُس بہٕ عرض کران کہِ یُس زن عقلِ سلیم چھُ، یہِ چھُ بڑٕ ضروٗری انسانس خٲطرٕ۔ عقلِ سلیم تہٕ قرآن ٹکرِ نہٕ زٕہٕنۍ، عقلِ مریض تہٕ قرآن ٹکرِ۔ آو تۄہہِ سمجھ؟ بہٕ چھُس بالکل اختصار سان ونان تۄہہِ۔ پوٗنٛژِم چیٖز یُس اعتقادن منٛز چھُ اَسہِ، الایمان بالقدر خیرہ و شرہ۔ ایمان تھاوُن تقدیٖرس پٮ۪ٹھ، یہِ چھِ أسۍ سٲری زانان۔ ایمان تھاوُن غیبیاتن پٮ۪ٹھ، ایمان تھاوُن ملٲیکن پٮ۪ٹھ، آخرت کِس دۄہس پٮ۪ٹھ، جنتس پٮ۪ٹھ، نارس پٮ۪ٹھ، یِمن پٮ۪ٹھ ایمان تھاوُن۔ بہرحال، یہِ چھِ أسۍ سٲری مانان۔ اچھا، شیٚیِم چیٖز چھُ اَتھ عقیٖدس منٛز تھاوُن، الالتزام بفہم الصحابہ والتابعین۔ أتھۍ پٮ۪ٹھ چھِ أسۍ پانس ونان سلفی۔ الالتزام بفہم الصحابہ والتابعین فی مسائل العقیدہ۔ عقیدٕ کٮ۪ن مسائلن منٛز یا باقٕے مسائلن منٛز اَسہِ چھِ پابندی کرٕنۍ، پابندی سان چھُ اَسہِ صحابہ تہٕ تابعیٖنن ہُنٛد فہم اپناوُن۔ صحابہ تہٕ تابعیٖنن ہُنٛد فہمٕے مانُن مقدم، نہ کہِ سون فہم۔ أتھۍ پٮ۪ٹھ چھُ اَسہِ پیوٚمُت ناو سلفی۔ مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، سلفی کیٛاہ گٔے؟ سلفی گوٚو سُہ طریٖقہٕ، سلفن ہُنٛد طریٖقہٕ گوٚو سُہ، یَتھ پٮ۪ٹھ پٔکۍ محمد رسول اللہ صلی اللہ علیہ وسلم، یَتھ پٮ۪ٹھ پٔکۍ صحابہ کرام، صحابہ کبار، اجلا صحابہ، تابعیٖن، ییٚمہِ منہجہِ سۭتۍ تِم رویہِ زٔمیٖنَس منٛز کامیاب سپدے۔ سپدے نا کامیاب؟ تِم گٔیہِ ناکام پننِس منٛز؟ نعوذ باللہ۔ تِمو کٔرۍ نا فتوحات؟ تِمو کیٛازِ کٔرۍ تِم فتوحات؟ کیٛازِ تِمن اوس اللہ تعالیٰ ہن اکھ ایمان دیُتمُت، ایمٲنی طاقت دیُتمُت۔ سُہ اوس اَمی سۭتۍ، ییٚمہِ ساتہٕ تِمن فہم صحیح اوس، سُہ اوس اَمی سۭتۍ۔ گوٚو، اَسہِ چھُ تھاوُن الالتزام بفہم الصحابہ والتابعین فی مسائل العقیدہ۔ عقیدٕ کٮ۪ن مسٲیلن منٛز چھُ اَسہِ صحابن کُن وُچھُن۔ کٕمن کُن وُچھُن؟ عقیدٕ کٮ۪ن مسٲیلن منٛز کتھ کُن چھُ وُچھُن؟ صحابہ کرامن کُن۔ اللہ تعالیٰ ہس مُتعلق کیٛاہ اوس عقیدٕ تِمن؟ اللہ تعالیٰ چھا عرشس پٮ۪ٹھ کِنہٕ سُہ چھُ پرٛٮ۪تھ جایہِ؟ اللہ تعالیٰ عرشس پٮ۪ٹھ۔ الرحمن علی العرش استوی۔ مگر أزِکۍ لوٗکھ کیٛاہ وَنان؟ أزِکۍ لوٗکھ وَنان کہِ سُہ ہسا چھُ فی کل مکان، اومنی پریزنٹ چھِنہ وَنان، دَپان سُہ ہسا چھُ پرٛٮ۪تھ کُنہِ جایہِ۔ حتیٰ کہِ بٔڑۍ بٔڑۍ سکالر چھِ وَنان، دَپان سُہ ہسا چھُ پرٛٮ۪تھ کُنہِ جایہِ۔ مگر سلفن ہُنٛد عقیدٕ کیٛاہ چھُ؟ اللہ علی العرش، الرحمن علی العرش استوی۔ وٕچھِو، یِم ژور پانٛژھ نُکات ؤنۍ مےٚ تۄہہِ، یِمن منٛز چھُ سارنٕے اتفاق، چھُنہ؟ مگر توحید الوہیتس پٮ۪ٹھ چھُنہٕ اتفاق گژھان۔ توحید ربوبیتس چھُ سارنٕے اتفاق، مگر توحید الوہیت ییٚلہِ واتان چھُ، تَتٮ۪تھ چھُ تھوڑا اختلاف، تَتٮ۪تھ چھِنہٕ أڑۍ لُکھ مانان، کیٛازِ تِم لاگان بیٚین عبادات کرٕنۍ۔ وۄنۍ ما چھِ تِم مانان توحید الوہیت تیٚلہِ اَتٮ۪تھ؟ بیٚیہِ چھُ یَتھ چیٖزس پٮ۪ٹھ اختلاف گژھان، یُس مےٚ تۄہہِ ووٚن۔ کیٛاہ چھُ یہِ پوٗنٛژِم چیٖز؟ شیٚیِم چیٖز، الالتزام بفہم الصحابہ والتابعین۔ پابندی سان چھُ روزُن صحابن ہُنٛد منہج، صحابن ہُنٛد فہم، صحابن ہُنٛد، تابعیٖنن ہُنٛد منہج، عقائد کٮ۪ن مسائلن منٛز کیٛاہ چھُ، اَتھ چھُ التزام کرُن۔ سٔتِم چیٖز وَنہٕ بہٕ، البراءۃ من الفرق الضالہ۔ مےٚ کُن تھٲیِو دھیان۔ اِنسانَس چھِ دوٗری اختیار کَرٕنۍ تِمَن گُمراہ فرقن نِش۔ کٕمَن؟ یِم فرقہٕ گُمراہ فرقہٕ وٕنِس تام تہِ ٲسۍ، وٕنہِ تہِ چھِ، وٕنہِ تہِ چھِ نٔے نٔے پٲدٕ گژھان، وٕنہِ تہِ چھِ نٔے نٔے پٲدٕ گژھان۔ یِمَن فرقن نِش چھُ دوٗر روزُن۔ یِمَن فرقن نِش چھُ پَنٕنۍ بَچہٕ بَچاوٕنۍ، پَنُن پان بَچاوُن۔ اور اَمہِ پَتہٕ چھُ مُسلمانَن ہٕنٛدِس جماعتَس سۭتۍ روزُن، سلفن ہٕنٛدِس جماعتس سۭتۍ روزُن، یُس اتھ کُن دعوت دِیہِ، تتھ جماعتس سۭتۍ پابندی سان روزُن۔ تیٚلہِ چھُس مُمکِن کہِ یہِ کیٛاہ لبہِ رستگٲری آخرتس منٛز۔ کیٛازِ دُنیاہس منٛز چھِس واریاہ ڈاکوٗ وٕنکیٚنس نژان عقایدٕ کٮ۪ن مسٲیلن، واریاہ ڈاکہٕ ترٛاوَن وٲلۍ چھِس نژان۔ معاملاتن ہٕنٛز چھَنہٕ کتھٕے، معاملاتن ہٕنٛز چھَنہٕ کتھٕے۔ بہٕ کرٕ ہا معاملاتن پٮ۪ٹھ تہِ یہِ، بہٕ ونہٕ ہا تتھ تہِ کیٛاہ منہج چھُ، مگر شاید چھُنہٕ اَسہِ ٹایم تیوٗتاہ کینٛہہ۔ چلو، 5 منٹ دِتِکھ بیٚیہِ، 5 منٹن منٛز ونہٕ بہٕ تۄہہِ معاملاتن منٛز کیٛاہ چھُ اَسہِ کرُن۔ معاملاتن منٛز چھُ اَسہِ کرُن یہِ حظ یہِ، وٕچھِو، معاملات کیٛاہ گوٚو؟ معاملات گٔے، أسۍ کرو اکھ أکِس سۭتۍ کانٛہہ ہیوٚن کٕنُن۔ ہٮ۪ن کٕننٕے چھِ زیادٕ گژھان سانہِ زندگی منٛز۔ اکھ چھُ کٕنان، بیٛاکھ چھُ ہٮ۪وان وغیرہ۔ یِمن چیٖزن منٛز کیٛاہ چھُ سلفن ہُنٛد منہج اوسمُت؟ الالتزام بالحل والحرمة، الالتزام بالحل، حلالُک تہٕ حرامُک تمیٖز تھاوُن۔ ییٚمہِ ساتہٕ تہِ أسۍ کانٛہہ چیٖز ہٮ۪مو، کٕنو، ہٮ۪مو، اتھ منٛز کیٛاہ چھُ کرُن اَسہِ؟ حلالُک حرامُک تمیٖز۔ تُہۍ چھِو دھیان یُکنُے؟ حلالُک حرامُک تمیٖز۔ اگرے بہٕ کٕنہٕ کانٛہہ چیٖز، ژٕ ہٮ۪کھ، بہٕ تہِ گژھٕ حلال چیٖز کٕنُن، ژٕ تہِ گژھکھ حلال چیٖزٕے ہیوٚن۔ بہٕ زن کٕنہٕ کٲنٛسہِ حرام چیٖز، یہِ آسہِ میانہِ خٲطرٕ تہِ حرام، تَہنٛدِ خٲطرٕ تہِ حرام۔ یہِ چھُنہٕ صحیح منہج۔ گوٚو، التزام چھُ کرُن حلالس تہٕ حرامس چھُ کرُن التزام، اتھ چھِ پابندی کرٕنۍ، اتھ چھُ خیال تھاوُن۔ کیازِ اللہ تعالیٰ چھُ اَسہِ فرماوان حلال چیٖز کھیٚیِو، یا ایھا الرسل کلوا من طیبات ما رزقناکم۔ گوٚو، حلال حرامُک تمیٖز چھُ تھاوُن معاملاتن منٛز۔ دوٚیِم چیٖز چھُ الصدق والامانہ، سچٲیی چھِ کرٕنۍ، بیٚیہِ چھِ امانت دٲری کرٕنۍ۔ کتھ منٛز؟ معاملاتن منٛز۔ سچٲیی تہٕ امانت دٲری چھِ کرٕنۍ یِمن دۄنوٕنی چیٖزن منٛز۔ کیازِ نبی صلی اللہ علیہ وسلمو فرموو، بڑٕ فضیلت کٔر تِمو بیان، فرمووُکھ، التاجر الصدوق الامین، یُس تاجر پٔزیور آسہِ، یُس تاجر امانت دار آسہِ، یہِ کٕمن سۭتۍ آسہِ قیامتٕکۍ دۄہ، یہِ کٕمن سۭتۍ آسہِ آخرتس منٛز؟ مع النبیین والصدیقین والشہداء۔ یہِ آسہِ یِمن ترٛٮ۪ن فریقن سۭتۍ، یِمن ترٛٮ۪ن عظمت والٮ۪ن انسانن سۭتۍ، یہِ آسہِ نبیَن سۭتۍ یا صدیقن سۭتۍ۔ کُس آسہِ؟ کُس تاجر؟ تاجر یُس زن پننِس تجارتس منٛز امانت دٲری کرِ، یُس زن پننِس تجارتس منٛز حلال و حرامُک تمیٖز تھایہِ، أمِس آسہِ جاے نبیَن سۭتۍ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے تجارت پیشن، دِیِن اللہ تعالیٰ ہدایت، بیٚیہِ تھٲیِنکھ دوٗر حرامہٕ نِش۔ ترٛیٚیِم چیٖز، البعد عن الغش والاحتکار۔ تجارت پیشن پزِ کرٕنۍ کٲم، تِمن پزِ نہٕ دھوکہٕ بٲزی کرٕنۍ تجارتس منٛز۔ کیازِ فرموو رسول اللہ صلی اللہ علیہ وسلم، "من غشنا فلیس منا۔" یہِ چھِ أسۍ سارنٕے بچن تہِ یہِ حدیث شریف یاد۔ مگر تُہۍ چھِو وٕنکیٚنس وٕچھان کہِ وٕنکیٚنُک وقت چھُ کہِ یتھ منٛز اَسہِ، تُہۍ وٕچھِو کمہِ کمہِ آیہِ چھُ دھوکہٕ یِوان کٲشرِس قومس دِنہٕ۔ وٕچھان چھِو تُہۍ، وننٕچ چھَنہٕ ضروٗرت کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ احتکار۔ احتکار چھِ وَنان یہِ حظ یہِ سامان بنٛد تھاوُن، سامان بنٛد تھاوُن۔ مثلاً گیسٕچ قلت آسہِ، گیس وول تھایہِ گیس دبٲیِتھ، گیس وول تھایہِ گیس، دَپہِ اَتھ کٔرِو ریٹ، پَتہٕ کٕنہٕ بہٕ درٛۄگہِ مۄل۔ اَتھ چھِ وَنان احتکار۔ یہِ تہِ گژھِ نہٕ تجارت پیش کَرُن کینٛہہ۔ سوٗد خوری گژھِ نہٕ یہِ حظ یہِ تجارت پیش کَرُن کینٛہہ۔ ظُلُم گژھِ نہٕ یہِ خریٖدارَس کَرُن کینٛہہ۔ یِمَن چیٖزَن کَرٕ ہا بہٕ سارنٕے ہٕنٛز تشریح، مگر تیوٗت چھُنہٕ ٹایم وٕنکیٚنَس کینٛہہ۔ ژوٗرِم چیٖز یُس زَن معاملاتَن منٛز چھُ، الوفاء بالعہود والوعود۔ یہِ گژھِ وعدٕ کَرُن۔ یِم دۄنوَے گژھن وعدٕ پوٗرٕ کَرٕنۍ۔ اگرے خریٖدار آسہِ، یہِ تہِ گژھِ پَنُن وعدٕ۔ اگرے أمِس نِش کانٛہہ پونٛسہٕ آسہِ، یہِ تہِ گژھِ، بہٕ دِمَے ژےٚ ریٚتۍ یِتھ پٲٹھۍ وُگرٲے، یہِ گژھِ برابر تَتھ پٮ۪ٹھ اُترُن۔ یِتھَے پٲٹھۍ گژھِ دُکاندار تہِ پنٛنِس وعدَس پٮ۪ٹھ برابر روزُن۔ کیٛازِ یۄس زَن وعدَن ہٕنٛز وفادٲری چھِ، یہِ چھِ وعدَن ہٕنٛز وفادٲری یۄس چھِ، یہِ کیٛاہ چھِ؟ یہِ چھِ مومنہٕ سٕنٛز خصلت، یہِ چھِ مومنہٕ سُنٛد صفت۔ وعدَن ہٕنٛز وفادٲری چھِ مومنہٕ سُنٛد۔ فرموو رسول اللہ صلی اللہ علیہ وسلمو، "آیۃ المنافق ثلاث"، آیۃ المنافق، یہِ چھِ منافقہٕ سٕنٛز ترٛےٚ۔ اتھ منٛز چھُ اکھ خصلت، اذا وعد اخلف، اذا وعد، ییٚلہِ منافق چھُ وعدٕ کران، اتھ چھُ یہِ خلاف کران۔ پوٗنٛژِم چیٖز یُس زن اَسہِ اتھ منٛز معاملاتن منٛز کرُن چھُ، التسامح والاحسان۔ بیٚیہِ گژھِ یہِ کرُن، تُہۍ تھٲیِو دھیان مےٚ کُن، یہِ چھُ بڑٕ اہم نقطہٕ اتھ منٛز۔ دُکاندار گژھِ خریٖدارس سۭتۍ تسامح کرُن، نرمی کرُن۔ یہِ گژھِ أمِس سۭتۍ نرمی ورتاوُن، یہِ گژھِ أمِس سۭتۍ اخلاق ورتاوُن۔ اتھ مُتعلق تہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو اکھ حدیث، یُس بخاری اندر چھُ۔ فرموو رسول اللہ صلی اللہ علیہ وسلمو، "رحم اللہ رجلا سمحا"، رۄب کٔرِن تٔمِس شریف انسانس رحم، شریف دُکاندارس کٔرِن رۄب رحم، اذا باع، ییٚلہِ سُہ کٕنان چھُ کانٛہہ چیٖز، شریٖفانہ اندازس منٛز چھُ کٕنان۔ ییٚلہِ کٕنان چھُ کانٛہہ چیٖز، با اخلاق اندازس منٛز چھُ کٕنان۔ وَإِذَا اشْتَرَىٰ، ییٚلہِ ہٮ۪وان چھُ کانٛہہ چیٖز، با اخلاق طریٖقس منٛز چھُ کٕنان، با ادب طریٖقس منٛز چھُ، نرمی سان چھُ کٕنان۔ وَإِذَا اقْتَضَىٰ، یہِ چھُ اہم۔ وَإِذَا اقْتَضَىٰ، ییٚلہِ یہِ دُکاندار پننِس خریٖدارس تقاضہٕ چھُ کران، تمہِ ساتہٕ تہِ چھُ کران شریٖفانہ انداز اختیار۔ نالس چھُس نہٕ تھپھ دِوان، لیٚکھ چھُس نہٕ کران، شریٖفانہ انداز۔ فرمووُکھ، رحم اللہ رجلا، أمِس نفرس کٔرِن پروردگار رحم۔ یہِ کوٚر مےٚ تۄہہِ بیان کہِ معاملاتن منٛز کیٛاہ چھُ اَسہِ سلفی منہج ونان، اعتقاداتن منٛز کیٛاہ چھُ اَسہِ سلفی منہج ونان، عباداتن منٛز کیٛاہ چھُ اَسہِ سلفی منہج۔ یِم سٲری چھِ تشریح طلب نُکات، مگر انشاءاللہ کُنہِ ساتہٕ آسہِ یِمن الگ الگ نُکاتن پٮ۪ٹھ کرو انشاءاللہ تشریح، مگر وٕنکیٚنس چھُنہٕ اَسہِ تیوٗت ٹایم کینٛہہ۔ اللہ تعالیٰ ہس منٛگو، پروردگارا، ییٚمہِ خٲطرٕ أسۍ یوٚتَتھ آے، پروردگارا، سُہ فٲیدٕ واتناو اَسہِ، پروردگارا، اَسہِ دِ استفادہ کرنُک توفیق۔ رۄبا، سٲنِس حالس پٮ۪ٹھ کر رحم، پروردگارا، اَسہِ دِ وننہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق اور اَسہِ کر اخلاص عطا۔ پروردگار کٔرِن یتھ جماعتس سان تمامن مغفرت، سانٮ۪ن بیمارن کٔرِن شفا۔ وصلی اللہ۔